ہمیشہِ گژھِ اجتماعس یُن امے اِنٹینشن، امے نیت، امے ارادٕ، امے گژھِ ارادٕ درسس تہِ بِہُن۔ بہٕ وٕچھا حق کیٛاہ، بہٕ وٕچھا بٲطل کیٛاہ، کیٛازِ دُعا ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم دُعا گژھو أسۍ یاد کرٕنۍ۔ اللهم أرنا الحق حقا، اے حق ہاون والے، حق ہاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ وارزقنا اتباعه، حق ہاونہٕ پتہٕ دیٖزٮ۪م حقس پتہٕ پتہٕ پکنُک توفیق۔ یُتُے یوت نہٕ کینٛہہ۔ وأرنا الباطل باطلا، اے باطل ہاون والے پروردگار، باطل ہاو باطل کِس صورتس اندر، وارزقنا اجتنابه، پتہٕ دِم اپزِ نِش، باطل نِش پتھ روزنُک توفیق۔ واریاہ لُکھ آسن قیامتس منٛز تِم، یِمو لُکو واریاہ عبادت آسہِ کٔرمٕژ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ قرآنِ پاک ونان۔ قرآنِ پاک ونان، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، هل أتاك حديث الغاشية، وجوه يومئذ خاشعة، عاملة ناصبة۔ تُہۍ پٔرِو پانے گوٚبرۍ میٲنۍ، لڑایہِ تہٕ جھگڑٕ بغٲر۔ عاملة ناصبة، یِہُنٛد ڈکھ آسہِ تیوٗت گوٚمُت سجدٕ ریز۔ زٕ تفسیٖر بیان کرنہٕ آمٕتۍ۔ أمۍ آسہِ تیٖژ عمل کٔرمٕژ، أمِس آسہِ ڈکس توٚرمُت نشان۔ کیٛاہ آسٮ۪س توٚرمُت ڈکس؟ یُتُے یوت نہٕ کینٛہہ، بیٛاکھ تفسیٖر پٔرِو میٲنۍ گوٚبرۍ۔ عمل کران کران آسہِ کمرس گوٚمُت کوٚب۔ کمرس گوٚمُت، کمر آسہِ جُکیومُت عمل کران کران، مگر رۄب فرماوان، تصلى نارا حامية، دٲخل کرٮ۪س دزوٕنِس نارس منٛز پروردگار۔ مسلمانو، یہِ جماعت چھنہٕ کٲنٛسہِ تنقید تہٕ تنقیص تہٕ تذلیل کرنٕچ قٲیِل روٗزمٕژ۔ یہِ جماعت چھِ دعوت فکر دِوان، یہِ جماعت چھِ دعوت صحیح دِوان، یہِ جماعت چھِ دعوت حق دِوان۔ ؤلِو مسلمانو، حق پہچاننٕچ کٔرِو کوٗشش، پننِس پروردگارس منٛگِو، پروردگارا، مےٚ دِ حقس اتباع کرنُک توفیق۔ عمل آسہِ، مگر رۄب فرماوان تتھ سورس منٛز یتھ ناو چھُ سورہ کہف، یتھ ناو چھُ سورہ، یُس جمعہ دۄہ پرُن، کر پرُن، برٛٮ۪سوارِ یُن، آفتاب غروب سپدن پتہٕ، جمعہُک آفتاب لوسنہٕ برونٛہہ برونٛہہ۔ سورہ کہف۔ کیازِ اسلٲمی کیلنڈر مطابق چھُ نوٚو دۄہ شروع گژھان ییٚلہِ غروب آفتاب چھُ گژھان۔ امیُک مطلب گوٚو برٛٮ۪سوارِ دۄہ، ییٚمہِ دۄہ غروب آفتاب سپدِ، امہِ پتہٕ برابر جمعہ دۄہ غروب آفتاب سپدن برونٛہہ برونٛہہ ہیٚکہِ مسلمان کٔرِتھ اتھ سنتس پٮ۪ٹھ عمل، یہِ ہیٚکہِ کٔرِتھ تلاوت سورۃ الکہف۔ سورۃ الکہف۔ أتھۍ سورس منٛز رۄب فرماوان، قل هل ننبئكم بالأخسرين أعمالا۔ قل گوٚو صیغہ امر، معنی گوٚو آپ کو حکم دیا جاتا ہے۔ ژےٚ چھُے رۄب ونان، یہِ ششوَن، یہِ وعظ پَر، یہِ تبلیغ کر۔ یہِ اوس تمہِ ساتہٕ حکم رسول اللہ صلی اللہ علیہ وسلمس، مگر قیامتس تام یِم تہِ داعی یِن، تِمن تہِ آو وننہٕ، تُہۍ تہِ پٔرۍزیو یہِ وعظ۔ دٔپۍزیو، کیٛاہ أسۍ ونہو نہ تۄہہِ خبر؟ أسۍ کرہو نہ تۄہہِ باخبر تِمن لُکن متعلق یِم باعتبارِ عمل آسن خسارس اندر؟ عمل آسہِ مگر تاون پیٚیکھ، عمل آسہِ مگر نقصان گژھکھ، عمل آسہِ مگر جہنم رسید کرکھ۔ پروردگار رۄبا، یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن احباب و اقاربن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات، سٲنِس ذُریتس نجات، یتھ گامس نجات، یتھ مجلس نجات، تمام مسلمانن نجات۔ آمین یا رب العالمین۔ عمل آسہِ، اتہِ چھُ صیغہ جمع، أمۍ آسہِ نہٕ کانٛہہ خاص عملٕے یوت کٔرمٕژ، أمِس آسہِ بظٲہِر فرض تہِ، أمِس آسہِ بظٲہِر سُنت تہِ، أمِس آسہِ بظٲہِر نفل تہِ، أمِس آسہِ صدقہٕ خیرات تہِ، مگر امہِ باوجوٗد چھُ رب فرماوان، "قل هل ننبئكم بالأخسرين أعمالا"۔ نہ حض جواب دِ پروردگار، اسہِ پانے سمجھاو۔ أسۍ چھِ عقلہِ کمزور، أسۍ چھِ فہم کمزور، أسۍ چھِ سونچہِ کمزور۔ عملے کرِ تہٕ توتہِ آسہِ خسار۔ وجہ کیٛاہ؟ الذين ضل سعيهم في الحياة الدنيا۔ أمۍ سٕنٛز کوٗشِش آسہِ نہٕ روٗزمٕژ صحیح، أمۍ سٕنٛز کوٗشِش آسہِ روٗدمٕژ، أمۍ سٕنٛز عمل آسہِ روٗدمٕژ غلط۔ أمۍ آسہِ نہٕ عملہِ برٛونٛہہ نُسخہٕ ژھانٛڈنٕچ کوٗشِش کٔرمٕژ، أمۍ آسہِ نہٕ عملہِ برٛونٛہہ اتباع رسول صلی اللہ علیہ وسلم حٲصِل کٔرمٕژ۔ أمۍ آسہِ سُنی سُنایی کتھن پٮ۪ٹھ، أمۍ آسہِ بنی بنایی کتھن پٮ۪ٹھ، أمۍ آسہِ رسومات وٕچھِتھ، رواجات وٕچھِتھ، کثرت تعداد وٕچھِتھ، أمۍ آسہِ سوسایٹی وٕچھِتھ، أمۍ آسہِ زیُٹھ وٕچھِتھ، أمۍ آسہِ کثرت تعداد وٕچھِتھ پنٕنۍ عمل کٔرمٕژ۔ مگر اسہِ چھُ وننہٕ آمُت بقول امام بخاری، سٲری پٔرِو رحمت اللہ علیہ، العلم قبل القول والعمل۔ يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کوٚت سنا گوٚو اے خدا، سُہ مسلم قرآن نواز۔ کوٚت سنا گوٚو اے خدا، سُہ مسلم قرآن نواز۔ کوٚت سنا گوٚو پرنُک راتھ کیُتھ سوزو گُداز۔ کُت سنا گوٚو میانہِ پرنُک راتھ کیُتھ سوزو گُداز۔ کم ستم تُلۍ میانہِ باپتھ أمۍ رسولِ رحمتن صلی اللہ علیہ وسلم۔ کم ستم تُلۍ میانہِ باپتھ أمۍ رسولِ رحمتن، خوٗنہٕ سۭتۍ لال گوٚو در شہرِ طائف گُل بدن۔ خوٗنہٕ سۭتۍ لال گوٚو در شہرِ طائف گُل بدن۔ آل و اصحابو تہِ تِہنٛدیو کوٚر مےٚ پٮ۪ٹھ زُو جان نثار۔ آن میٛٲنی، شان میٛٲنی گٔے تھٲوِتھ برقرار۔ حکم کوٚرمکھ پنجگانا تھٲوِتو قٲیِم نماز۔ دۄن جہانن منٛز بٔنِو ادٕ سربلند تُہۍ سرفراز۔ منع کوٚرمکھ یِتھ نہٕ بدکامٮ۪ن گٔژھِو نزدیٖک زانٛہہ۔ تان سٲری ٹٲٹھۍ جانکی آسنیو دشمن پگاہ۔ مگر از ساز و سنتورُک سپُد بیٚیہِ زِندٕ سُے رسمِ کۄہن۔ بازرن، وانن، مکانن چھُے وزان رٲژن دۄہن۔ رۄبا ترٛووہس، مٔشرووہس، مٔشرووہس، مٔشرووہس۔ تاکھ نسیانس تہٕ جزدانس اندر بس تھووہس۔ واجب الاحترام ناظم ضلع صدور تحصیل خطبائے عظام، رفقائے کرام، عظیم المرتبت سامعین عظام۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن تہٕ حمد و تعریفن سۭتۍ ٲسِن درود و رحمت، درود و برکات بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ سٲری چھِ اللہ تعالیٰ ہن پننٮ۪ن بے شمار مخلوقاتن منٛز أکِس تتھ مخلوقس منٛز پٲدٕ کٔرمٕتۍ، یتھ شرف آو اللہ تعالیٰ سٕنٛدِ طرفہٕ عطا کرنہٕ، یتھ ونان چھِ اشرف المخلوقات۔ اسہِ متعلق کوٚر ربن پانہٕ بیان پننِس کلامِ مبینس اندر، "ولقد کرمنا بنی آدم"۔ بیٚیہِ بتحقیق دیُت اسہِ آنر، ریسپیکٹ، عزت أمِس اولادِ آدمس۔ یہِ بنوو نہٕ اسہِ عام مخلوقاتن ہٕنٛدۍ پٲٹھۍ بے زبان، بے سونچ و بچار۔ أمِس دِژ أسۍ صلٲحیت، پوٹینشل، پاور۔ وحملناهم في البر والبحر۔ یہِ اشرف المخلوقات چھِ ہٮ۪کان بارِ تُلِتھ، یہِ چھِ ہٮ۪کان پٔکِتھ، سفر طے کٔرِتھ، خۄشکین اندر تہٕ تری اندر۔ ورزقناهم من الطيبات۔ کینٛہہ مخلوقات چھِ یِم نجس تہِ چھِ کھٮ۪وان، یِم ناپٲکی تہِ چھِ کھٮ۪وان، یِمن نہٕ تمیٖز چھِ طیبس تہٕ خبیثس منٛز کرٕنۍ تگان۔ مگر أمِس انسانس یُس رزق تھوو بہم ربِ کائناتن، یتھ متعلق ربن کوٚر بٔہمِس پارس منٛز بیان، وما من دابة في الأرض إلا على الله رزقها ويعلم مستقرها ومستودعها۔ مےٚ تھوو نہٕ کُنہِ مخلوقُک رزق کٲنٛسہِ نِش دٔستیاب۔ بہٕ چھُس سُہ طاقتہٕ وول رب، یِم تہِ پکن وٲلۍ مخلوقات، زُو زٲژ چھِ کائناتس منٛز، یِمن ہُنٛد تعداد چھُ صرف رب زانان۔ رب فرماوان، یِمن تمام مخلوقاتن ہُنٛد رزق تھوو پانس نِش ربِ کائنات۔ یِہنٛدِ جنسی تہٕ نوعی ضروریات مطابق۔ یِم چھا کٹنگ ٹیتھ تھاوان؟ یِم چھا ویجیٹیرین؟ یِم چھا گوشت خور؟ یہِ سورُے چھُ زانان پننِس علمِ ازلس اندر ربِ کائنات۔ کٔمِس کوٗتاہ رزق چھُ ضروٗرت؟ یۄس أسۍ ویل مچھلی چھِن لبان، سۄ چھِ 100 ٹن کھٮ۪وان أکِس دۄہس اندر۔ أمِس یہِ رزق بہم تھاون وول، یہِ چھُ ربِ کائنات۔ اوے چھِ أمِس ونان، إن الله هو الرزاق ذو القوة المتين۔ اللہ تعالیٰ چھُ سُہ جلال وول رب۔ رب فرماوان، اگر کٲنٛسہِ شوٗبہِ صفت صاحب طاقت، صاحب جاہ و جلال، یہِ چھِ بس میٲنۍ ذاتِ مبارک۔ اگر کٲنٛسہِ شوٗبہِ یہِ صفت، مضبوٗط چھِ کانٛہہ ذات، سۄ چھِ بس ربِ کائنات سٕنٛز ذاتِ مبارک۔ رب فرماوان، أمِس انسانس تھوو نہٕ مےٚ صرف رزقٕے یوت بہم، وفضلناهم على كثير ممن خلقنا تفضيلا۔ أمِس انسانس دِژ مےٚ پننِس پٲدٕ کٔرمٕتِس مخلوقاتس مقابل فضیلت، افضلیت، شرف تہٕ وقار۔ یہِ بنوو مےٚ کائناتس اندر پننہِ مخلوقاتس منٛز شاہکار۔ اور أمِس دِژ نہٕ مےٚ صرف پاک رزقٕے یوت، ژورن چیٖزن ہُنٛد قسم ہاونہٕ پتہٕ رب أمۍ سٕنٛدۍ تعریٖف کران۔ یہِ ہسا بنوو مےٚ شکل و صوٗرتہٕ کِنۍ تہِ ممتاز تہٕ منفرد۔ یِم آیات مےٚ تۄہہِ برونٛہہ کنہِ تلاوت کٔرۍ۔ رب فرماوان، یِمن چیٖزن ہُنٛد قسم ہوو نہٕ عبث تُہنٛدۍ پروردگارن۔ رب فرماوان، یُس یہِ جسم مےٚ أمِس انسانس کوٚر عطا، اتھ چھِ ضروٗریات، اتھ چھِ نیٖڈ۔ أمۍ سُنٛد یہِ جسم صحیح تہٕ سالم تھاونہٕ خٲطرٕ تہِ کوٚر بہتریٖن انتظام رۄبِ کائنات۔ رۄب فرماوان، امہِ خٲطرٕ گژھِ کرُن تیٖل استعمال۔ وٕچھ کوٗتاہ چھُ یہِ قرآنِ پاک نالیجبل، اپروچبل، اور یہِ کوٗتاہ چھُ ایکسپٹیبل۔ رۄب فرماوان، اگر تۄہہِ ظٲہری تانن آسہِ دگ، اللہ تعالیٰ کٔرِن بیمارن شفا۔ امہِ خٲطرٕ کوٚر مےٚ تۄہہِ عطا زیتون۔ زیتون سۭتۍ ٲسۍزیو مٲلِش کران۔ زیتون چھُنہٕ صرف تیٖلٕے یوت، یہِ چھُ رۄبِ کائناتن تۄہہِ کوٚرمُت عطا، تُہنٛدٮ۪ن اعضاہن مٲلِش کرنہٕ پتہٕ شفا دِنس منٛز تہِ پنُن اثر تھاون وول غذا۔ یُتُے یوت نہٕ کینٛہہ، انجیٖر کوٚر مےٚ تُہنٛدِ خٲطرٕ پٲدٕ۔ یِمن دِلس آسہِ تکلیف اور یِم بُزدِلی ہٕنٛدۍ شِکار آسن، تِمن چھِ از تہِ ساینٹِفِکلی وننہٕ یِوان، تِم گژھن کرٕنۍ رب العالمین سٕنٛدِ پٲدٕ کٔرمٕتہِ فصلہٕ منٛز انجیٖر استعمال۔ یُتُے یوت نہٕ کینٛہہ، رۄب فرماوان، "وَهَذَا الْبَلَدِ الْأَمِينِ"۔ ظٲہری طور گوٚو جسم آباد، وۄنۍ چھُ روح کرُن آباد۔ تمہِ خٲطرٕ کوٚر مےٚ ییٚمہِ شہرُک انتخاب، یتھ رۄبن پانے ووٚن، یہِ چھُ امنہٕ وول شہر، یُس پیغام اتھ شہرس منٛز نٲزِل آو کرنہٕ۔ ییٚلہِ انسان اتھ پیغامس سۭتۍ رشتہٕ جوڑ، أمۍ سُنٛد روح تہِ گژھِ آباد۔ کٔژ چیٖز گٔے؟ ترٛےٚ چیٖز۔ رۄب فرماوان امہِ پتہٕ، یُتُے یوت نہٕ کینٛہہ، امہِ برونٛہہ رۄب فرماوان، "وَطُورِ سِينِينَ"، پٔتمٮ۪ن اُممن ہٕنٛدِ خٲطرٕ تہِ کوٚر مےٚ انتظام۔ تِمن سوٗز مےٚ یِم ساروی کھۄتہٕ زیادٕ دُنیاہس اندر یِمو منٛز انبیاء کرام سوزنہٕ آسہِ، تِم گٔے بنی اسرائیل۔ یِمن بنی اسرائیلن ہٕنٛدِ خٲطرٕ تہِ کوٚر مےٚ بہتریٖن انتظام۔ تمہِ خٲطرٕ بُلوو مےٚ 40 دۄہن کوہِ طورس کُن حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ۔ گوٚو تِمن تہِ انتظام۔ وۄنۍ اوس یتھ اُمتس کرُن انتظام۔ امہِ خٲطرٕ کوٚر انتخاب رۄبِ کائنات۔ یہِ چھُنہٕ پانس تام۔ کمہِ شہرُک کوٚرُن، کمہِ زٔمیٖنہِ ہُنٛد کوٚرُن انتخاب؟ رۄب فرماوان، تمہِ خٲطرٕ کوٚر مےٚ ییٚمہِ شہرُک انتخاب، یتھ تُہۍ ونان چھِو مکۃ المکرمہ، یتھ تُہۍ ونان چھِو، یہِ ہسا چھِ بیت العتیق، یتھ تُہۍ ونان چھِو، یہِ ہسا چھِ ساروی کھۄتہٕ گۄڈنیُک آباد کرنہٕ آمُت شہر۔ اتے پٮ۪ٹھ چھُ دُنیاہس آمٕژ کٕنہٕ کٔنۍ دِنہٕ۔ اور از تہِ چھُ سائنٹیفکلی یہِ کتھ مسلمہ حقیقت، center point of the world، یہِ چھُ مکۃ المکرمہ۔ یہِ چھُ مکۃ المکرمہ۔ اتے پٮ۪ٹھ چھُ اللہ تعالیٰ ہن زٔمیٖن بِچھٲومٕژ۔ اور رۄب فرماوان، امہِ پتہٕ کوٚر مےٚ زٔمیٖن بِچھاونہٕ پتہٕ یتھ زٔمیٖنس منٛز لسن وول تہٕ بسن وول پٲدٕ، سُہ گوٚو، "لقد خلقنا الانسان فی احسن تقویم"۔ أمِس ہسا چھِ ونان حضرت انسان۔ وۄنۍ چھِ أمِس انسانس زندگی منٛز ترٛےٚ زاویہِ۔ یہِ چھُ ٹرینگولر سیریز منٛز لسان تہٕ بسان۔ کٔمِس؟ انسانس چھِ کٔژ زاویہِ؟ ترٛےٚ زاویہِ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان حدیثس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس چھِ آسان ترٛیٚیہِ قٕسمٕکۍ حقوٗق زندگی منٛز۔ گۄڈٕنِکۍ گٔے حقوٗق اللہ، دوٚیِم گٔے حقوٗق النفس، ترٛیٚیِم گوٚو حقوٗق العباد۔ یِمن ترٛٮ۪شوٕنی زاوین ہٕنٛز نشاندہی کٔر جامع تہٕ کامل کلامس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ خٲطرٕ چھُ کھولٕنۍ میانٮ۪ن گوٚبرن سنن ترمذی، کتاب البر والصلہ۔ راوی چھُ ابو ذر غفاری، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ یہِ اوس غفاری خاندانُک۔ یِہٕنٛز بستی چھِ بدرس نکھٕ۔ بدر ییٚتھس لڑنہٕ آو، تتھ نکھٕ چھِ یِہٕنٛز بستی، تتھ اوس ناو ودان۔ واو، دال، الف تہٕ نوٗن، ودان۔ اپٲری اوس یُن گژھُن مکہ کٮ۪ن لُکن، اس لیے ٲس روزان یہِ بستی آلویز اپ ٹو ڈیٹ۔ از چھِنہ ونان اپ ٹو ڈیٹ؟ یِمن ٲسۍ حالاتن ہُنٛد تغیر و تبدل انفارمیشنس منٛز روزان۔ مکٕکۍ تجار اور بیرونی انسان یِم مکس منٛز ٲسۍ دٲخل گژھان، تِم ٲسۍ امے بستی کِنۍ یِوان۔ اتھ بستی منٛز ٲسۍ زٕ بارٕنۍ۔ أکِس اوس کنیت پتہٕ اسلامس منٛز ابو ذر رضی اللہ تعالیٰ عنہ، بیٚیہِ اوس أمِس بیٛاکھ بوے، تٔمِس اوس ناو امیس۔ ییٚمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم مکس اندر کوٚر اعلان نبوت، أمۍ سوٗز گۄڈٕنیتھ پنُن بوے نظرِ، ژٕ وٕچھ کیٛاہ چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آو ژوٗرِ ژوٗرِ، أمۍ کٔر مجلس آرٲیی، کمٕے وقت گُزورُن تہٕ گوٚو واپس پننِس بٲیِس نِش۔ دوٚپنس، مےٚ لوٚب خٲرٕچ دعوت دِوان، رٕژرٕچ دعوت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر لوٗکھ چھِنہٕ مطمئن کینٛہہ، لوٗکھ چھِ تذبذبٕکۍ شکار۔ لوٗکھ چھِنہٕ مطمئن کینٛہہ۔ البتہ یُس تِہنٛزِ مجلس اندر چھُ مجلس آرٲیی کران، سُہ چھُ نیران مطمئن گٔژھِتھ۔ أمِس گوٚو نہٕ پنُن دِل مطمئن بٲے سٕنٛدِس وننس پٮ۪ٹھ۔ یہِ گوٚو پانہٕ سوار۔ یہِ ووت در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایتن اندر چھُ آمُت، أمۍ یُتھُے رویہِ مبارکس کُن ترٲو نظر، امہِ برونٛہہ لبِہُن تۄہہِ اکھ شخص، تٔمِس چھُ ناو کنیت ابو بکر رضی اللہ تعالیٰ عنہ، ییٚمۍ نہٕ اسلام قبول کرنہٕ برونٛہہ یا کرنہٕ پتہٕ زٕہٕے تہِ چھُ سوال کوٚرمُت اسلامس متعلق پنُن پان مطمئن کرنہٕ خٲطرٕ جناب محمد رسول اللہ۔ تٔمۍ یُتھُے رسول اللہ صلی اللہ علیہ وسلم سٕنٛز دعوت بوٗز، تٔمۍ چھَنہٕ کویری کٔرمٕژ کینٛہہ، تٔمۍ چھُ کوٚرمُت قبول۔ سُہ گوٚو ابو بکر صدیق رضی اللہ عنہ۔ أمۍ تہِ کوٚر نہٕ سوال کینٛہہ۔ یہِ ووت مکۃ المکرمہ اندر۔ أمۍ لٔب حالت دِگر گوٚو۔ أمۍ نیوٗ پناہ حرمِ کعبس منٛز۔ ییٚلہِ کالچن سٲری درٛاے حرمِ کعبہٕ منٛز پنُن پنُن گرٕ، أمِس چھُنہٕ کٕہٕنۍ پرٛژھان۔ لاسٹس چھُ کعبۃ اللہس اندر رُکان حضرت علی رضی اللہ تعالیٰ عنہ۔ سُہ چھُ اجنبی انسانس وٕچھان کعبۃ اللہس اندر، حرمِ کعبس اندر۔ سُہ چھُ أمِس پانس سۭتۍ تُلان، واتنووُن پنُن گرٕ۔ اتہِ کٔرنس نہٕ پرٛژھ گٲر کینٛہہ، ژٕ کتہِ آکھ یور؟ مہمان نوٲزی کٔرنس، صُبحن کوٚرنس رۄخصت۔ صُبحن گوٚو رۄخصت مہمان۔ بیٚیہِ وٲژ روتل۔ کالچن درٛاے بیٚیہِ سٲری پنُن پنُن گرٕ۔ بیٚیہِ چھُ یہِ صاحب حرمِ کعبس منٛز، أمِس چھُنہٕ کٕہٕنۍ پرٛژھان۔ بیٚیہِ تُل یہِ پانس سۭتۍ حضرت علی رضی اللہ تعالیٰ عنہ۔ بیٚیہِ کٔرنس مہمان نوٲزی۔ امہِ دۄہ تہِ پرٛژھنس نہٕ کِہیٖنۍ۔ وۄنۍ چھُ ترٛیٚیِم دۄہ، یہِ چھُ بیٚیہِ حرمِ کعبس منٛز۔ کالچن درٛاے سٲری کعبۃ اللہ منٛز نٮ۪بر، حرمِ پاک منٛز نٮ۪بر، أمِس چھُنہٕ کٕہٕنۍ پرٛژھان۔ أمِس چھُ بیٚیہِ نِوان حضرت علی رضی اللہ تعالیٰ عنہ۔ واتنووُن پنُن گرٕ تہٕ مگر امہِ دۄہ پرٛژھنس، ژٕ چھُکھ یِوان، سانہِ گرِ چھُکھ نیران، حرمِ کعبس اندر چھُکھ وقت گُزاران، نہ چھُکھ کٲنٛسہِ سۭتۍ کلام کران، نہ چھُکھ کٲنٛسہِ سۭتۍ تجارت کران، نہ چھُکھ کٲنٛسہِ سۭتۍ لین دین کران۔ ژٕ کمہِ غرضہٕ آمُت مکۃ المکرمہ؟ دوٚپنس، بایا، بہٕ ونے کتھ، مگر رازدٲری کرکھا؟ ییٚتہِ چھُ أکۍ صاحبن کوٚرمُت اعلانِ نبوت، ناو چھُس محمد صلی اللہ علیہ وسلم۔ مےٚ چھُ تِمن سۭتۍ شوق، بہٕ گژھٕ ہا ملاقی، بہٕ گژھٕ ہا ملاقی، بہٕ کرٕ ہا ملاقات۔ دوٚپنس، ژٕ واتنووُکھ پنٕنۍ جدوجہدن رٕتِس مقامس تام۔ ہوٚتہِ کوٚر سورہ عنکبوتس منٛز قرآنِ پاکن بیان۔ تُہۍ پٔرِو، تُہۍ چھِو گوٚبرۍ میٲنۍ پٔرمٕتۍ۔ کیٛاہ کوٚرُن؟ دوٚپُن، والذین جاہدوا فینا لنہدینہم سبلنا۔ اعلان کٔرِو، یُس میانہِ وتہِ منٛز مجاہدہ کرن وول بنہِ، جدوجہد کرن وول بنہِ، یُس یژھان آسہِ بہٕ زانہٕ حق، بہٕ زانہٕ باطل، بہٕ کرٕ حقس اتباع، یُس ییٚمِچ تڑپ تھاوان آسہِ، أمۍ سٕنٛدِ خٲطرٕ چھُ یہِ وتھ کران سہل تہٕ آسان ذاتِ پاکہِ حضرت اللہ۔ ہمیشہِ گژھِ اجتماعس یُن اَمے اِنٹینشن، اَمے نیت، اَمے ارادٕ، اَمے گژھِ ارادٕ درسس تہِ بِہُن۔ بہٕ وٕچھا حق کیٛاہ، بہٕ وٕچھا باطل کیٛاہ، کیٛازِ دعا ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم دعا گژھو أسۍ یاد کرٕنۍ۔ اللہم ارنا الحق حقا، اے حق ہاون والے، حق ہاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ وارزقنا اتباعہ، حق ہاونہٕ پتہٕ دیٖزٮ۪م حقس پتہٕ پتہٕ پکنُک توفیق۔ یُتُے یوت نہٕ کینٛہہ۔ وارنا الباطل باطلا، اے باطل ہاون والے پروردگار، باطل ہاو باطل کِس صورتس اندر، وارزقنا اجتنابہ، پتہٕ دِم اپزِ نِش، باطل نِش پتھ روزنُک توفیق۔ واریاہ لُکھ آسن قیامتس منٛز تِم، یِمو لُکو واریاہ عبادت آسہِ کٔرمٕژ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ قرآنِ پاک ونان۔ قرآنِ پاک ونان، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، ہل اتاک حدیث الغاشیہ، وجوہ یومئذ خاشعہ، عاملۃ ناصبہ۔ تُہۍ پٔرِو پانے گوٚبرۍ میٲنۍ لڑایہِ تہٕ جھگڑٕ بغٲر۔ عاملۃ ناصبہ، یِہُنٛد ڈکھ آسہِ تیوٗت گوٚمُت سجدٕ ریز۔ زٕ تفسیٖر بیان کرنہٕ آمٕتۍ، أمۍ آسہِ تیٖژ عمل کٔرمٕژ، أمِس آسہِ ڈکس توٚرمُت نشان۔ کیٛاہ آسٮ۪س توٚرمُت ڈکس؟ یُتُے یوت نہٕ کینٛہہ، بیٛاکھ تفسیٖر پٔرِو میٲنۍ گوٚبرۍ، عمل کران کران آسہِ کمرس گوٚمُت کوٚب۔ کمرس گوٚمُت، کمر آسہِ جُکیومُت عمل کران کران، مگر رۄب فرماوان، تصلیٰ ناراً حامیہ، دٲخل کرٮ۪س دزوٕنِس نارس منٛز پروردگار۔ مسلمانو، یہِ جماعت چھنہٕ کٲنٛسہِ تنقید تہٕ تنقیص تہٕ تذلیل کرنٕچ قٲیِل روٗزمٕژ۔ یہِ جماعت چھِ دعوت فکر دِوان، یہِ جماعت چھِ دعوت صحیح دِوان، یہِ جماعت چھِ دعوت حق دِوان۔ ؤلِو مسلمانو، حق پہچاننٕچ کٔرِو کوٗشش، پننِس پروردگارس منٛگِو، پروردگارا، مےٚ دِ حقس اتباع کرنُک توفیق۔ عمل آسہِ، مگر رۄب فرماوان تتھ سورس منٛز یتھ ناو چھُ سورہ کہف، یتھ ناو چھُ سورہ، یُس جمعہ دۄہ پرُن، کر پرُن، برٛٮ۪سوارِ یُن، آفتاب غروب سپدن پتہٕ، جمعہُک آفتاب لوسنہٕ برونٛہہ برونٛہہ۔ سورہ کہف۔ کیازِ اسلٲمی کیلنڈر مطابق چھُ نوٚو دۄہ شروع گژھان ییٚلہِ غروب آفتاب چھُ گژھان۔ امیُک مطلب گوٚو برٛٮ۪سوارِ دۄہ، ییٚمہِ دۄہ غروب آفتاب سپدِ، امہِ پتہٕ برابر جمعہ دۄہ غروب آفتاب سپدن برونٛہہ برونٛہہ ہیٚکہِ مسلمان کٔرِتھ اتھ سنتس پٮ۪ٹھ عمل، یہِ ہیٚکہِ کٔرِتھ تلاوت سورۃ الکہف۔ سورۃ الکہف۔ أتھۍ سورس منٛز رۄب فرماوان، قل ہل ننبئکم بالاخسرین اعمالا۔ قل گوٚو صیغہ امر، معنی گوٚو آپ کو حکم دیا جاتا ہے۔ ژےٚ چھُے رۄب ونان یہِ ششوَن، یہِ وعظ پَر، یہِ تبلیغ کر۔ یہِ اوس تمہِ ساتہٕ حکم رسول اللہ صلی اللہ علیہ وسلمس، مگر قیامتس تام یِم تہِ داعی یِن، تِمن تہِ آو وننہٕ، تُہۍ تہِ پٔرۍزیو یہِ وعظ۔ دٔپۍزیو، کیٛاہ أسۍ ونہو نہ تۄہہِ خبر؟ أسۍ کرہو نہ تۄہہِ باخبر تِمن لُکن متعلق یِم باعتبارِ عمل آسن خسارس اندر؟ عمل آسہِ مگر تاون پیٚیکھ، عمل آسہِ مگر نقصان گژھکھ، عمل آسہِ مگر جہنم رسید کرکھ۔ پروردگار رۄبا، یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن احباب و اقاربن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات، سٲنِس ذُریتس نجات، یتھ گامس نجات، یتھ مجلس نجات، تمام مسلمانن نجات۔ آمین یا رب العالمین۔ عمل آسہِ، اتہِ چھُ صیغہ جمع، أمۍ آسہِ نہٕ کانٛہہ خاص عملٕے یوت کٔرمٕژ، أمِس آسہِ بظٲہِر فرض تہِ، أمِس آسہِ بظٲہِر سُنت تہِ، أمِس آسہِ بظٲہِر نفل تہِ، أمِس آسہِ صدقہٕ و خیرات تہِ، مگر امہِ باوجود چھُ رۄب فرماوان، "قل هل ننبئكم بالأخسرين أعمالا"۔ نہ حض جواب دِ پروردگار، اسہِ پانے سمجھاو۔ أسۍ چھِ عقلہِ کمزور، أسۍ چھِ فہم کمزور، أسۍ چھِ سونچہِ کمزور۔ عملے کرِ تہٕ توتہِ آسہِ خسار۔ وجہ کیٛاہ؟ الذين ضل سعيهم في الحياة الدنيا۔ أمۍ سٕنٛز کوٗشش آسہِ نہٕ روٗزمٕژ صحیح۔ أمۍ سٕنٛز کوٗشش آسہِ روٗدمٕژ، أمۍ سٕنٛز عمل آسہِ روٗدمٕژ غلط۔ أمۍ آسہِ نہٕ عملہِ برٛونٛہہ نُسخہٕ ژھانٛڈنٕچ کوٗشش کٔرمٕژ۔ أمۍ آسہِ نہٕ عملہِ برٛونٛہہ اتباع رسول صلی اللہ علیہ وسلم حٲصِل کٔرمٕژ۔ أمۍ آسہِ سُنی سُنایی کتھن پٮ۪ٹھ، أمۍ آسہِ بنی بنایی کتھن پٮ۪ٹھ، أمۍ آسہِ رسومات وٕچھِتھ، رواجات وٕچھِتھ، کثرت تعداد وٕچھِتھ، أمۍ آسہِ سوسایٹی وٕچھِتھ، أمۍ آسہِ زیُٹھ وٕچھِتھ، أمۍ آسہِ کثرت تعداد وٕچھِتھ پنٕنۍ عمل کٔرمٕژ۔ مگر اسہِ چھُ وننہٕ آمُت بقول امام بخاری، سٲری پٔرِو رحمت اللہ علیہ، العلم قبل القول والعمل۔ علماء کرن یہِ باب گنڈنہٕ پتہٕ بیان، دپان اسہِ چھُ تشویش تٔمِس صاحبس متعلق، سُہ کوٹھسیُک چھا، سُہ بۄڈریُک چھا، سُہ سلرُک چھا، سُہ لیورُک چھا، سُہ سرگُفواریُک چھا، کھِرمُک چھا، ویریُک چھا، سُہ کرٛنٛڈگامیُک چھا، سُہ دٔچھِنۍ پٲریُک چھا، کھووُر پٲریُک چھا۔ علماء کرن بیان، امام بخاری یس ٲس تیٖژ فقاہت کٔرمٕژ رۄبِ کائناتن عطا۔ تیوٗت فقیہ اوس امام بخاری رحمت اللہ علیہ۔ یہِ باب گنڈنہٕ پتہٕ ییٚلہِ اَسہِ غور و تدبر کوٚر، أسۍ وٲتۍ یتھ نتیجس پٮ۪ٹھ، یُس صاحب بلا علم عمل کرِ، اسہِ چھُ تشویش، بلا علم عمل کرن وٲلِس گوٚژھ عمل قبوٗلٕے کرُن پروردگار۔ اوے چھُ درسگاہ، اوے چھِ 14 پوزیشن، اوے چھِ انعامات، اوے چھِ پروگرام۔ اگر نہٕ اسہِ آو نسخہٕ نظرِ، اگر أسۍ روٗدۍ غٲفِل، اگر أسۍ روٗدۍ سُست، اگر أسۍ روٗدۍ ان نون، اگر أسۍ روٗدۍ ان اویئر، اگر أسۍ روٗدۍ ہینڈی کیپڈ، اگر أسۍ روٗدۍ ڈِپینڈنٹ، اگر أسۍ روٗدۍ بینٲیی کِنۍ کمزور، اکھ گٔے یہِ بینٲیی، بیٛاکھ گٔے دِلٕچ بینٲیی، اکھ گٔے بصارت، بیٛاکھ گٔے بصیرت۔ تتہِ چھُ وننہٕ آمُت، لهم قلوب لا يفقهون بها ولهم أعين لا يبصرون بها ولهم آذان لا يسمعون بها أولئك كالأنعام بل هم أضل۔ واریاہ لُکھ لڑائی بغٲر، جھگڑٕ بغٲر۔ سورہ اعراف۔ کیٛاہ پرُن؟ سورہ اعراف۔ ییٚتھس میون حوالہٕ آسہِ کمزور، مےٚ کٔرۍزیو تصحیح۔ ولقد ذرأنا لجهنم كثيرا من الجن والإنس۔ دۄشوے حصہٕ پٔرِو امہِ آیتٕکۍ۔ کوٹھسِکیو غیور مسلمانو، تُہنٛدِس اتحادس رٲچھ، تُہنٛدِس اتفاقس رٲچھ، تُہنٛزِ برادری رٲچھ، تُہنٛدِس اخوتس رٲچھ۔ کوئی فخر ہمیں حاصل نہیں ہے کہ آج ہمیں یہاں پہ دو جامع اہل الحدیث الحمدللہ اللہ کے فضل و کرم سے حاصل ہوئے ہیں، الحمدللہ۔ لیکن یہاں کی احناف برادری نے ابتدا سے وہ کردار عملاً پیش کیا ہے جس کے ہم آج بھی احسان مند ہیں اور احسان مند رہیں گے۔ کہیں بھی ہمیں یہاں پہ دشواری نہیں ہوئی۔ ییٚلہِ تہِ اَسہِ یوٚژھ اجتماع کرُن، اَسہِ پنٕنۍ مسجد ٲسا یا نہ ٲسا، تُہنٛدِس اخوتس رٲچھ، تُہنٛزِ برادری رٲچھ، تُہنٛدِس وسعت قلب آسنس رب العالمین کرُن پننہِ دربار قبول۔ یِم تہِ گرن منٛز ہم تہٕ غم چھُو، تِمو نِش کٔرنِو آزاد پروردگار۔ آمین۔ أسۍ چھِو تُہنٛدۍ خٲر خواہ۔ دۄشوے حصہٕ پٔرِو۔ رب فرماوان، لقد خلقنا الانسان فی احسن۔ یِم ٲسۍزیو تھاوان یاد، پتہٕ چھُس بہٕ رلاونٕچ کوٗشش کران۔ ییٚتھس تہِ یِہوٚے صیغہٕ۔ ولقد ذرأنا لجہنم کثیرا من الجن والانس۔ بتحقیق چھِ اَسہِ پٲدٕ کٔرمُت کثرت تعداد جِنن تہٕ اِنسانن ہُنٛد۔ کمہِ خٲطرٕ؟ لجہنم۔ کمہِ خٲطرٕ؟ جہنم خٲطرٕ۔ پروردگار، یتھ تعدادس نجات۔ یتھ اُمتس چھُ شرف۔ خبر بہٕ ما زیٹھٕ، کتھ ما زیٹھِ، تۄہہِ ما گژھِ ژیر؟ مگر اگر کتھ زیٹھِ، بہٕ کیٛاہ کرٕ؟ کتہِ چھُ واش کرُن؟ فرمووُکھ، 120 صف آسن جنتین ہٕنٛدۍ۔ کۭتیاہ؟ 120 صف۔ 60 آسن ییٚمہِ اُمتٕکۍ، الحمدللہ۔ کۭتیاہ آسن؟ 40 من سائر الامم۔ 120 کٔرِو ماینس 60، تتہِ کٔژ روٗدۍ؟ فرمووُکھ، 40 آسن 72 اُممن ہٕنٛدۍ۔ یہِ چھِ ستتھِم اُمت، سنن ترمذی کہِ حوالہٕ۔ یۄس یہِ اُمت چھِ، یتھ اُمتس چھُ شرف۔ ییٚمہِ اُمتٕکۍ آسن 60 صف، یِمن جنت دی پروردگار۔ عرشہِ والہِ، چٲنۍ دٔرٕے نَے، پننہِ عملہِ کِنۍ چھُم سٮ۪ٹھاہ کمزوری تہٕ برٛم باسان، مگر چانہِ رحمتٕچ چھم وۄمید۔ یِم سٲری سٲتھی ہٮ۪تھ آسن أسۍ تہِ تِمن 60 صفن۔ آمین یا رب العالمین۔ کیازِ ژٕ کٔرزٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ سٮ۪ٹھاہ وۄمید چانہِ رحمتٕچ چھم۔ یُتُے یوت نہٕ، سہل سکرات کٔرزٮ۪م، تھٲوزٮ۪م مِنت، بشارت رحمتٕچ از باغِ جنت، بشارت رحمتٕچ از باغِ جنت۔ کثرت تعداد جنن تہٕ انسانن ہُنٛد کمہِ خٲطرٕ؟ قصور۔ لهم قلوب لا يفقهون بها۔ تِمن آسن دِل، مگر دِل آسٮ۪کھ نہٕ تگان سونٛچ بِچار کرُن۔ دِل آسٮ۪کھ نہٕ تگان فہم و فراستس کٲم۔ ولهم أعين لا يبصرون بها۔ یِمن آسن چشمہٕ، مگر چشمو آسٮ۪کھ نہٕ وٕچھُن تگان۔ گٔے زٕ خٲمی۔ ولهم آذان لا يسمعون بها۔ یِمن آسن کن، مگر کنو آسٮ۪کھ نہٕ بوزُن تگان۔ یاد سا تھٲیزیو، لقد خلقنا الانسان فی احسن تقویم۔ تعریف کرنس، بتحقیق کوٚر مےٚ رٕتِس شکل و شمٲیلس اندر یہِ انسان پٲدٕ، مگر ییٚتھس ووٚننس، یِم مےٚ اعضا کٔری عطا، یۄس مےٚ صلٲحیت کٔرٕے عطا، یۄس مےٚ قوت کٔرٕے عطا، یُس مےٚ پوٹینشل کوٚرُے عطا، اگر نہٕ امہِ سۭتۍ توٚگُے پرٛزناوُن حق تہٕ باطل، اولئک کالانعام بل ہم اضل، ادٕ چھُکھ انسان روے۔ رۄب چھُے ونان، تیٚلہِ چھُکھ چاروٲے۔ تیٚلہِ کیٛاہ چھُکھ؟ چاروٲے یوت نہٕ کینٛہہ، بلکہِ چھُکھ تیٚلہِ چاروٲے سٕنٛدِ کھۄتہٕ بدتر۔ أمِس نےٚ زبٲنِس چھُ پنُن مٲلِک تگان پرٛزناوُن۔ اگر یہِ ٹھٲنٛکھ دِنہٕ وول آسہِ، اگر یہِ أکِس وۄپرس آسہِ لاڈ کرن وول، مگر ییٚلہِ پنُن مٲلِک چھُس یِوان برٛونٛہہ کُن، تٔمِس نِش چھُ گردن نٮ۪مراوان۔ سُہ چھُس صرف دۄن وقتن ہٕنٛز ٹٹھٕج دِوان، سُہ چھُس دۄن وقتن ہُنٛد غذا دِوان۔ ژےٚ کس پرگی تھٲوٕے پنٕنۍ پالن ہارن؟ شکلہِ کِنۍ تہِ نُنٛدٕ بون، عقلہِ کِنۍ تہِ نُنٛدٕ بون، غذا کِنۍ تہِ بنوومکھ کائناتس اندر منفرد تہٕ ممتاز۔ اگر امہِ پتہٕ تہِ توٚگُے نہٕ پرٛزناوُن پروردگار، امہِ پتہٕ تہِ کٔرتس مکۃ المکرمس اندر، بیت العتیقس اندر، کعبۃ اللہس اندر 360 بت پیش۔ اگر 360 کٔرتھس شریٖک، تِمو کٔرۍ 360، اسہِ کۭتیاہ کٔرِس؟ لڑایہِ بغٲر حض، جھگڑٕ بغٲر حض۔ نیٚچوٗ فلٲنِس تام، کوٗر فلٲنِس تام، نوکری فلٲنِس تام، دوٚر کرُن فلٲنِس تام، دود زلراوُن فلٲنِس تام، رزق رسا فلٲنۍ، مشکل کشا فلٲنۍ۔ رۄب چھُ فرماوان، تیٚلہِ کیٛاہ فرق چھِ أمِس چاروٲیِس تہٕ ژےٚ، ییٚمِس نہٕ یوٗت دِنہٕ پتہٕ، یوٗت نعمت عطا کرنہٕ پتہٕ پنُن مٲلِک توٚگ پرٛزناوُن؟ یہِ چھُ چاروٲے، بلکہِ چاروٲے سٕنٛدِ کھۄتہٕ تہِ بدتر۔ چھُ چاروٲے سٕنٛدِ کھۄتہٕ تہِ بدتر۔ یہِ آو حضرت علی رضی اللہ تعالیٰ عنہس نِش۔ کیٛاہ ووٚننس؟ دوٚپنس، ہے رازدار روزکھا؟ بہٕ چھُس ملاقات کرنہِ آمُت با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن ٲس تڑپ۔ دیٖن خٲطرٕ گژھِ تھوڑا سفر کرُن، دیٖن ہیٚچھنہٕ خٲطرٕ گژھِ محنت۔ اسلاف ٲسۍ اوے قدردان، تِمن چھِ پتہ اسہِ کۭژاہ سختی آیہِ یہِ دیٖن تہٕ ایمان لبنہٕ خٲطرٕ تہٕ حٲصِل کرنہٕ۔ أسۍ چھِ رٮ۪وایتی مسلمان، أسۍ چھِ ونان پننِس پانس پدرم سلطان بود۔ مےٚ اوس مول تہِ مسلمان، رٮ۪وایتی مسلمان بہٕ تہِ چھُس۔ مےٚ اوس تٔمۍ سٕے شروٗطِ کلمہ پتہ، یُس حض دۄن حصن پٮ۪ٹھ چھُ کلمہ اسلام۔ اتھ چھِ 10 شرائط۔ کٔژ؟ 10 شرائط۔ نہ ٲس مٲلسٕے پتہ، نہ ٲس بٕڈببس پتہ، نہ ٲس پرداداہس پتہ، نہ ٲس ماجہِ پتہ، نہ ٲس نانی پتہ، نہ ٲس گامہٕ کِس زِٹھِس پتہ، نہ ٲس محلہٕ کِس زِٹھِس پتہ۔ بہٕ تہِ چھُس سُے، معاف کٔرۍزیو مےٚ، دکہٕ دِنہٕ وول کلمہٕ پران۔ تُلِو کوٗٹ تھوٚد، دِیِو ریڈس دکہٕ، پٔرِو کلمہ نبی، لا الہ الا اللہ۔ زبان سے اگر کیا توحید کا دعویٰ تو کیا حاصل، بت پندار کو بنایا ہے خدا تو نے تو کیا حاصل۔ اگر زبانے یوت آسہِ پوٚرمُت، پتہٕ آسہِ نہٕ پتہٕے لا الہ الا اللہ تقاضہٕ چھُ کیٛاہ۔ ہم کیٛازِ گٔے دشمن؟ انہم کانوا اذا قیل لهم لا الہ الا اللہ یستکبرون۔ یہے لا الہ الا اللہ صحیح معنی ہن منٛز یِمن فکرِ تارنہٕ خٲطرٕ گٔے تِم دشمن کھڑا۔ اگر تِم تہِ سٲنۍ پٲٹھۍ کلمہٕ پرنایہن، نہ آسہِ ہا پتہ أمِس نفی، نہ آسہِ ہا أمِس پتہ اثبات۔ میانہِ کلمُک آغاز چھُ گژھان نفی سۭتۍ۔ لا، نہیں، لا، نہیں، الہ، کٕہٕنۍ تہِ معبود، الا اللہ۔ وۄنۍ گوٚو اثبات، لیکن ہے، ییٚمۍ سُنٛد بُنیٲدی نامِ مبارک تہٕ اسمِ گرٲمی چھُ اللہ جل جلالہ۔ نہ آسہِ أمِس پتہ نفی، نہ آسہِ أمِس پتہ اثبات۔ اور أمۍ آسہِ پوٚرمُت روایتی کلمہ، أمِس آسہِ بعضے کلمہٕ پرنس اندر تہِ واریاہ غلطی۔ أمِس آسہِ نہٕ تگان پرنُے، یہِ آسہِ پران محمد رسول اللہ، أمِس آسہِ نہٕ پرنُے تگان، میٖم چھُ مشدد، محمد رسول اللہ، میٖم چھُ پرُن دۄیہِ لٹہِ۔ کٔژِ لٹہِ؟ أمِس آسہِ نہٕ 734 ؤری، 35 ؤری گُزرنہٕ بعد وُنہِ کلمہٕ تگان لغوی طور تہِ پرُن۔ یہِ چھا مُسلمٲنی ہُنٛد تقاضہٕ؟ چھا؟ رب کیٛاہ فرماوان؟ سورہ بقرہ ہس اندر فرماوان، تۄہہِ چھا معلوم، ییٚلہِ یعقوب علیہ الصلوۃ والسلامس ووت ٲخری وقت، إذ حضر يعقوب الموت إذ قال لبنيه ما تعبدون من بعدي قالوا نعبد إلهك وإله آبائك إبراهيم وإسماعيل وإسحاق إلها واحدا ونحن له مسلمون۔ مرن مرن تہِ دِژٕن گۄڈٕنیتھ اولادن دعوتِ فکر، یِہوٚے چھِ سٲنۍ دعوت۔ خبر کۭتیاہ مکان ٲسۍتن مےٚ بنٲومٕتۍ، خبر کۭتیاہ دُکان ٲسۍتن مےٚ بنٲومٕتۍ، خبر کوٗتاہ لینڈ لارڈ چھُس بہٕ، خبر کوٗتاہ رۄپیہِ وول چھُس بہٕ، خبر کۭژاہ بینک بیلنس چھِ مےٚ۔ اگر نہٕ مےٚ اولادن آسہِ دعوتِ حق دِژمٕژ، دعوتِ اسلام دِژمٕژ، اگر نہٕ میٲنۍ رۄبس سۭتۍ جُڑمٕتۍ آسن، اللہ تعالیٰ سٕنٛز کتاب چھِ ونان، یہِ چھُ ناکام مول۔ کامیاب مول چھُ حضرت یعقوب علیٰ نبینا علیہ الصلوۃ والسلام۔ اللہ اکبر۔ یعقوب علیہ الصلوۃ والسلام، یۄس أمۍ تربیت کٔر، امہِ سۭتۍ آسہِ ہے بچن کمی روٗزمٕژ کینٛہہ کمی؟ مگر علماء تفاسیر لیکھن، امہِ ساتہٕ ٲس بت پرستی ہُنٛد دور دورہ۔ أمِس گوٚو خیال، یُتھ نہٕ میانہِ دُنیا منٛز نیرنہٕ پتہٕ میٲنۍ اولاد گژھن بت پرستی اندر مبتلا۔ گوٚبرو، یہِ حق زاننہٕ خٲطرٕ أنِہُکھ پنٕنۍ بچہِ۔ ماجو تھپھ کٔرِہُکھ۔ واللہ صبحنے یِہوٚے اولاد بنہِ چانہِ خٲطرٕ ذریعہ نجات۔ اگر پانس آسہِ خٲمی روٗزمٕژ، اگر أمِس بچس ترِ فکرِ، اللہ بزرگ برتر یتھ وننہٕ آو، ذاق طعم الایمان۔ اتھ ایمانس چھُے مزٕ۔ ژےٚ تہٕ مےٚ لوٚگ صرف پلاوس مزٕ، گۄشتابس مزٕ، حلوس مزٕ۔ ژےٚ تہٕ مےٚ لوٚگ صرف رِستن مزٕ۔ ژےٚ تہٕ مےٚ لوٚگ صرف پیسٹری مزٕ۔ ژےٚ تہٕ مےٚ چھُ وننہٕ یِوان، یِم ٹیسٹ بڈس یتھ زیٚوِ منٛز چھِ تھاونہٕ آمٕتۍ، امہِ علاوٕ چھُ بیٛاکھ دُنیا چٲنِس وجوٗدس منٛز آباد۔ اتھ روحس تہِ چھُ مزٕ لگان، یِتھ پٲٹھۍ زیٚوِ چھُ مزٕ لگان، مگر سُہ مزٕ چھُ ایمانُک مزٕ۔ فرماوان، ایمانُک مزٕ لوٚب تٔمۍ یُس رٲضۍ گوٚو۔ میون رب حضرت اللہ۔ تلہ، از کر پننِس گرس احتساب۔ چٲنۍ تہٕ میٲنۍ موج چھا رٲضۍ؟ میون رب چھُ حضرت اللہ، تٔمِس چھُ معموٗلی عقد یِوان پیش۔ سۄ کٔمِس ناد لاین؟ تٔمِس چھا رب یاد روزان؟ روزان چھُ سا؟ میانہِ کہنایہِ، میانہِ ریشہِ مالہِ۔ صُبحن چھُکھ نیران، یُتھ نہٕ کٲنٛسہِ ہتک گژھِ، یہِ چھِ ہیٚچھنہٕ خٲطرٕ، یہِ چھِ اصلٲحٕچ مجلس۔ تِمو چھِ پنٕنۍ دعوت دِژمٕژ صحیح، تِمن کٔرِن درجاتن بلندی پروردگار۔ شیخ عبدالقادر جیلانی، سٲری پٔرِو رحمت اللہ علیہ۔ شیخ عبدالقادر جیلانی رحمت اللہ علیہن ووٚن نہٕ کُنہِ جایہِ، رب ترٲوِتھ دیٖزیو مےٚ ناد۔ تٔمۍ ووٚن، لا معین الا اللہ۔ کٕہٕنۍ چھُے نہٕ مددگار، کٕہٕنۍ چھُے نہٕ تار دِنہٕ وول، کٕہٕنۍ چھُے نہٕ تایید تہٕ نصرت عطا کرن وول، کٕہٕنۍ چھُے نہٕ پتھر پیٚمتِس تھوٚد تُلن وول۔ لا معین الا اللہ۔ تٔمۍ ووٚن، بہ یکشف کل غمۃ و بلا۔ تٔمۍ سٕے ناد لاینہٕ سۭتۍ چھُ غم تہِ گژھان دوٗر، آفات و بلیات تہِ گژھان دوٗر۔ یہِ کٔمۍ ووٚن؟ شیخ عبدالقادر جیلانی رحمت اللہ علیہ۔ تٔمۍ ووٚن پننِس گوٚبرس شیخ عبدالوہابس وصیتس اندر، زیٖٹھ وصیت، اتھ منٛز ووٚننس اکھ، لا تعتمد الا الیہ۔ کٲنٛسہِ پٮ۪ٹھ تھٲیزِ نہٕ بھروسہٕ تہٕ یقین سوائے ذاتِ پاکِ حضرت اللہ۔ مگر افسوسُک مقام، یُس توحیدُک علم بردار روٗد پننہِ سٲرسٕے زندگی، آز چھِ تٔمۍ سٕنٛدسٕے ناوس پٮ۪ٹھ شرکس عروج بخشن یِوان۔ اور ہمارا اعتقاد اور ایمان ہے، یِمن گژھِ بُتھِ پھِر شیخ عبدالقادر جیلانی بروز قیامت۔ قیامت دۄہ کرِ یِمن دعویٰ شیخ عبدالقادر جیلانی رحمت اللہ علیہ۔ کسی ایک وعظ اور نصیحت میں میں نے یہ نہیں کہا تھا کہ میرے نام پہ گیروی کا رسم اجرا کیا جائے۔ کُنہِ جایہِ ووٚن نہٕ مےٚ، تُہۍ کٔرِو کٔہمٕچ دعوت۔ کُنہِ جایہِ ووٚن نہٕ مےٚ، تُہۍ پٔرِو مسجد منٛز یا شیخ سید عبدالقادر جیلانی شیئا للہ۔ کُنہِ جایہِ ووٚن نہٕ مےٚ، تُہۍ ترٛٲیہُن رۄب، تُہۍ دِیِو غٲرن ناد۔ مےٚ ووٚن پننِس گوٚبرس۔ کیٛاہ ووٚنمس؟ التوحید، التوحید اجماع قل۔ توحید رٔٹۍ زِ مضبوٗطی سان، توحید رٔٹۍ زِ مضبوٗطی سان، أتھۍ پٮ۪ٹھ چھُے اجماع، أتھۍ پٮ۪ٹھ چھُے، یعنی سٲری چھِ متفق اتھ پٮ۪ٹھ، ییٚمِس توحید سُے کامیاب، ییٚمِس توحیدس منٛز خلل، أمۍ سٕنٛدِس سٲرسٕے اسلٲمی عمارتس منٛز خلل۔ گوٚبرو، یہِ آو ابو ذر، سٲری پٔرِو رضی اللہ۔ دوٚپنس، بہٕ چھُس حق پرٛزناونہِ آمُت، مگر ژٕ روزکھا رازدار، یُتھ نہٕ ژٕ کٲنٛسہِ ونکھ یہِ چھُ آمُت ملاقات کرنہِ؟ کٔمِس سۭتۍ؟ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ از تہِ چھِ بعضے نظر تھاوان۔ مشتاق احمد ویری سُنٛد گرٕ کُس آو؟ شیراز احمدُن، اشرف صٲبُن، افضل صٲبُن، اسحاق صٲبُن، ہاں؟ بابا صٲبُن۔ 1443 ہجری منٛز تہِ چھِ بعضے۔ نیٚچوٗ چھُے ڈوٚلمُت، یہِ چھُے پکان مشتاق احمد ویریَس سۭتۍ۔ از تہِ چھُس وننہٕ یِوان۔ ییٚلہِ وۄنۍ ابتدا آسہِ، یُس ملاقاتس یی ہے محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس کیٛاہ اوس کرنہٕ یِوان؟ تٔمِس چھو پتہ تٔمِس کیٛاہ اوس کرنہٕ یِوان؟ سوشل بایکاٹٕے یوت نہٕ کینٛہہ، تٔمِس سۭتۍ اوس نہٕ ترکِ موالاتٕے یوت یِوان کرنہٕ کینٛہہ۔ سُہ اوس تتہِ سیٚکہِ پٮ۪ٹھ یِوان پلوو بغٲر پھِرناونہٕ۔ پھِرناونہٕ یوت نہٕ کینٛہہ، تٔمِس ٲس یِوان سیٖنس پٮ۪ٹھ بوٚڑ کنہِ پل تھاونہٕ، پتہٕ اوسُس یِوان وننہٕ، انکار کر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یِم حالات آسہِ، وۄنۍ کیٛاہ ووٚنُس حضرت علی رضی اللہ تعالیٰ؟ ژٕ واتنووُکھ اللہ تعالیٰ ہن رٕتِس مقامس تام۔ صُبحن نیرو دۄشوے بٲے، بہٕ پکے برونٛہہ برونٛہہ، ژٕ پکھ پتہٕ پتہٕ۔ اگر حالات ٲسۍ صحیح، تیٚلہِ ہاوے بہٕ کتہِ چھِ تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر حالات ٲسۍ دگرگوٗن، بہٕ بیٚہمے زن تہِ پیشاب کرنہٕ خٲطرٕ، زن تہِ کانٛہہ چیٖز تُلنہٕ خٲطرٕ، ژٕ ہیٚیہِ زِ پنٕنۍ وتھ، زن آسہِ نہٕ ژےٚ تہٕ مےٚ کٕہٕنۍ رشتہٕ، زن آسہِ نہٕ ژےٚ تہٕ مےٚ۔ مگر رب العالمینن ہٲو یِمن وتھ، یِم وٲتۍ در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ یُتھُے رویہِ مبارکس کُن ترٲو نظر، دوٚپُن، یہِ رویہِ مبارک ہیٚکہِ نہٕ ٲسِتھ ابزور۔ یِتھ پٲٹھۍ عبداللہ بن سلام رضی اللہ تعالیٰ عنہ، سنن ترمذی کہِ حوالہٕ، مدینہ منورہ اندر ییٚمہِ ساتہٕ تشریف اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ سٲری ٲسۍ نیران دۄن ترٛٮ۪ن دۄہن نظرِ، سٲری ٲسۍ انتظار، ساروٕے اوس پنُن صحن تھوٚومُت صاف کٔرِتھ، پنُن گرٕ تھوٚومُت لِیِتھ تہٕ ڈُیِتھ۔ میونُے نتہٕ میونُے گرٕ گوٚژھ تشریف انُن محمد رسول اللہ۔ اما دۄن ترٛٮ۪ن دۄہن ییٚلہِ نہٕ پنٕنۍ قدمِ مبارک ٹھہرٲے مدینہ منورس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، یِم ٲسۍ واپس یِوان۔ مگر اکہِ دۄہ گوٚو آواز، مدینہ کیو لوٗکو، آے سٲنۍ زوٗن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ نہ تِمو لۄکچو بچیو تہِ ونیٛاو۔ کیٛاہ ووٚنُکھ؟ دوٚپُن، طلع البدر علينا من ثنيات الوداع وجب الشكر علينا۔ ییٚلہِ ژۄپٲرۍ ٲس آواز گژھان، کیٛاہ منظر آسہِ؟ از چھُ زن کرٛیٚہہ نماز پھٹنس یِوان۔ کیٛاہ منظر آسہِ تَمہِ ساتہٕ؟ ییٚلہِ ژۄپٲرۍ ٲس آواز گژھان، جاء رسول اللہ، جاء رسول اللہ۔ ییٚلہِ مدینہ منورس اندر قدمِ مبارک ٹھہرٲیِکھ، ییٚلہِ گۄڈٕنیُک واز پوٚر امامِ کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، سٲری گٔے جمع۔ عبداللہ بن سلام دپان، بہٕ تہِ گوس۔ مےٚ دوٚپ، کیٛاہ پرِ واز محمد رسول اللہ صلی اللہ علیہ وسلم؟ یہِ اوس یہوٗدٮ۪ن ہُنٛد عٲلِم۔ کیٛاہ اوس؟ دپان، بہٕ آس واز بوزنہِ، مگر واز بوزنہٕ برونٛہہ ییٚلہِ رویہِ مبارکس کُن تُجم پننہِ چشمہٕ، پنٕنۍ وجوٗدن دِژٕم گوٲہی، عبداللہ، یہِ رویہِ مبارک چھُ نبی آخر الزمان صلی اللہ علیہ۔ یہِ رویہِ مبارک ہیٚکہِ نہٕ ٲسِتھ اَپزیور۔ یتھ مولوی صٲبس سۭتۍ کٔرِکھ نیر۔ تس نوٗر برتیس نُندٕ بٲنیس تاجور شاہس۔ تس نوٗر برتیس نُندٕ بٲنیس تاجور شاہس۔ جبریل باونی آس کیٛاہ اسرار مدینس۔ ژےٚ کیٛاہ تباہ؟ یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ سُہ زمانہٕ گوم نہٕ حٲصِل، مگر وۄنۍ یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ تِم سرو وٕچھہَکھ یِم گٔمٕتۍ سرشار مدینس۔ یُتُے یوت۔ مسجد نبوی وٕچھنہِ گژھان یا مُسلمان۔ کر یتھ سٲرسٕے جماعتس زیارت نصیب۔ آمین۔ بس مسجد نبوی وٕچھنہِ گژھان یا مُسلمان۔ فٲنی بنیمٕتۍ فان جانو پان مدینس۔ ییٚلہِ حظ اندر اژان، کیازِ؟ تتھ منٛز چھُ بے شک حضرتن ہُنٛد قبرِ مبارک۔ تتھ منٛز چھُ بے شک حضرتن ہُنٛد قبرِ مبارک۔ تا روزِ جزا رحمت کی آثار مدینس۔ مگر ییٚلہِ نہٕ ونن وٲلِس گوٚو طاقتٕے، دوٚپُن، کر ہوش انور توش فراموش مو کر رضا۔ کر ہوش انور توش فراموش مو کر رضا۔ در خواب گژھہا یا پکن بیدار مدینس۔ در خواب گژھہا یا پکن بیدار مدینس۔ ابو ذر غفاری رضی اللہ تعالیٰ عنہ رویہِ مبارکس کُن چشمانِ مبارک تُلان، دوٚپُن، مےٚ چھُنہٕ کانٛہہ سوال، بہٕ چھُس سوالہٕ بغٲر، بہٕ چھُس نظر ترٛاونہٕ وِزِ اعلان کران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ فرموس، اے ابو ذر، ایمان اوٚنُتھ، اسلام اوٚنُتھ، مگر پوشیدٕ تھاو۔ کیازِ؟ وُنہِ چھِنہٕ حالات صحیح، زدٕ کوب کرنے، ظلم کرنے، زیادتی کرنے۔ دوٚپُن، نہ حظ، اکہِ لٹہِ دِم اجازت، حرمِ کعبس منٛز کر اعلان۔ اکہِ لٹہِ کر اعلان پننہِ ایمانُک، پننہِ اسلامُک۔ فرموس، گوٚبُر میون، حالات چھِنہٕ اجازت دِوان، گوٚبُر میون، حالات چھِنہٕ اجازت دِوان۔ مگر ابو ذر سُنٛد جذبہٕ وٕچھنہٕ پتہٕ ییٚلہِ أمۍ بار بار کٔر عاجزی تہٕ انکسٲری، بار بار کٔر گُزٲرِش، اکہِ لٹہِ دِم اجازت۔ ییٚلہِ اجازت دِنہٕ آو، ییٚلہِ حرمِ کعبس اندر اکہِ لٹہِ اعلان کوٚرن، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ، پترٕے چھن ظلمُک پہاڑ گوٚو سوار۔ کتہِ تام پیٚیہِ نظر حضرت عباس رضی اللہ تعالیٰ عنہس۔ فرمونکھ، یہِ چھُ غفاری خاندانُک، غفاری خاندانُک جوان۔ یِم چھُ لوٗٹ مار کرنس اندر مشہوٗر، یِم چھُ ڈاکہٕ زنی اندر مشہوٗر۔ اپٲری چھُ مالِ تجارت انان، اپٲری چھُ نیران تہٕ اژان۔ یِم دِنو نہٕ تجارت صحیح سالم، واتناونہٕ پننِس مکس تام۔ أمِس جوانس مہ کٔرِو کینٛہہ، یہِ کٔرِہُن پننہِ ظُلمہٕ نِش آزاد۔ درٛاو۔ دپان، وۄنۍ چھُ اکھ موقع۔ قال لی رسول اللہ۔ مےٚ ؤنۍ وۄنۍ ترٛےٚ چیٖز رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے ووٚن مےٚ ترٛےٚ زٲویہِ۔ ژیر ما گوٚو؟ فرماوان، گۄڈٕنیُک چیٖز ووٚن أمۍ حقوق اللہ۔ فرموم، اتق اللہ حیث ما کنت۔ گۄڈٕنیُک چیٖز، ییٚمِس رۄبس پٮ۪ٹھ اوٚنُتھ ایمان، أمِس رۄبس کھوٗژۍ زِ ییٚتھس آسکھ تتھس، تنہٲیی اندر، اجتماعی اندر، نوکری اندر، زمیندٲری اندر، کُرسی پٮ۪ٹھ پتھر بِہِتھ، وتہِ پکان پکان، زمیندٲری کران کران، دُکاندٲری کران کران، ییٚلہِ رۄبس بنکھ کھوژن وول، تیٚلہِ چھُے وعدٕ کران پروردگار۔ کیٛاہ چھُے وعدٕ کران؟ بہٕ حض بی ایڈ کٔرِتھ، بہٕ حض ایم ٹیک کٔرِتھ، مےٚ حض کوٚرمُت بی ٹیک، مےٚ حض کوٚرمُت مولوی صٲب ایم ٹیک، مولوی صٲب بہٕ حض چھُس پی ایچ ڈی کٔرِتھ، بہٕ حض چھُس بی کام کٔرِتھ، مےٚ حض چھُ ٹیکنیکل کورس کوٚرمُت، مگر چھُس وۄنۍ رزقہٕ دادِ پریشان۔ قرآن ونان دپان مہ گٔژھِو پریشان، ومن یتق اللہ یجعل لہ مخرجا۔ ییٚلہِ مےٚ رۄبس بنکھ کھوژن وول، تِتھ پٲٹھۍ کڑے وتھ عطا، مصیبتو منٛز نٮ۪بر نیرنہٕ خٲطرٕ وہمہٕ گُمانس اندر آسی نہٕ زانٛہہ۔ امہِ مصیبت منٛز کری آزاد امہِ تقویکہِ برکت ذاتِ پاکہِ حضرت اللہ۔ مصیبتو یوت نِش کرتھ نہٕ آزاد۔ وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ تِمو وتو سوزے رزق، یِمو وتو آسی نہٕ وہمہٕ گُمان۔ از چھُ خوف مٲلِس، اگر مولوی بنیو اولاد، یہِ کیٛاہ کرِ؟ چھُس نا خوف؟ تۄہہِ چھُو مولوی وٕچھمُت زانٛہہ بیچھن؟ بیچھن چھُو وٕچھمُت؟ بلکہِ چھُ مولوین پٮ۪ٹھ رٔشِک، ہے، یِم کیٛاہ سا لباسا لاگان؟ ہے، یِمن کیٛاہ سا گاڑِ سوزان پروردگار؟ واریاہ چھِ پتہٕ تنقیٖد تہِ کران، دپان، لوٗٹُکھ حض۔ بعضے چھُ پننٮ۪ن تہِ شک گژھان، یِم سۭتۍ سۭتۍ آسن۔ دپان، ہے، یہِ کیٛاہ دٔلیٖلہ؟ یہِ چھِ سۄے دٔلیٖل۔ وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ تپٲرۍ سوزے رزق، یپٲرۍ وہمہٕ گُمان تہِ آسی نہٕ میانہِ بندا۔ اکھ مثال ونہٕ بہٕ۔ عبداللہ ابن عمر رضی اللہ عنہما پننِس قٲفلس سۭتۍ پننِس منزلس کُن روان تہٕ أکِس جایہِ وٲتۍ، دستارخوان بِچھووُ، غذا کرو تناول۔ دستارخوان بِچھاوُن، غذا ہٮ۪وان تناول کرُن، یِم وٕچھن أکِس پہلِس اپٲرۍ پکان۔ پہل حض۔ پہلِس ونان، ؤلِو، شٲمِل گٔژھِو اَسہِ سۭتۍ غذاہس۔ یہِ ونان، انی صائم، بُلاون والہِ، بہٕ چھُس نفلی روزدار۔ کیٛاہ چھُس؟ اکھ چھُ جب رچھان، بیٚیہِ چھُ 52 ڈگری، 51 ڈگری، 48 ڈگری گرم، بیٚیہِ نفلی روزٕ۔ فرمان چھُس، ولہٕ ہے، نفلی روزٕ پھٕٹراو۔ یتھ گرٛیشس منٛز، یتھ تاپہٕ گرٛیشہِ منٛز چھُکھ روزٕ تھاوان۔ دوٚپنس، ییٚمہِ سۭتۍ دِیَم تمہِ دۄہ پروردگار تمہِ آفتاب چہِ گرمی نِش نجات، ییٚلہِ آفتاب آسہِ اکوے میٖلے بُلاون والیا۔ فرمانس، اچھا۔ عبداللہ ابن عمر رضی اللہ عنہما چھِ دپان، یہِ چھا پزی یوٗت متقی تہٕ پرہیزگار؟ دوٚپُن، ہے جب رچھن والیا، دِ اکھ جب آسہِ، دِ اکھ تیوٗر آسہِ، ول قۭمتھ کرُس۔ أسۍ مارہون، أڑہن دِمہوے مازٕ منٛز ژےٚ، أڑہن کھٮ۪مو أسۍ۔ فرمونس، اے مےٚ یہِ ونن والہِ، بہٕ چھُس جب رچھن وول، بہٕ چھُس نہٕ جبُک مٲلِک، یہِ گژھِ خیانت۔ دوٚپُن، اما یہِ چھا پزے متقی پرہیزگار؟ دوٚپنس، مٲلِکس دپ، ظٲہری مٲلِکس دپُس، رامہٕ ہُنٛد نِو یہِ تیوٗر۔ عبداللہ ابن عمر أمِس امتحان کران، کٲشِر پٲٹھۍ گوٚو مفہوٗم، یہِ تراوان دندن تل أنٛگٕج، دپان چھُس، این اللہ، این اللہ۔ بظٲہِر ہٮ۪کہٕ بہٕ مجٲزی مٲلِکس دھوکہٕ دِتھ، مگر کتہِ تھاوَن پنُن نگہبان؟ کتہِ تھاوَن پنُن پروردگار؟ عبداللہ ابن عمر رضی اللہ عنہما ییٚلہِ یہِ بوزان، أچھ ددرایہِ وسان۔ أمۍ سٕنٛدِ زُبٲنۍ تہِ یُتُے نیران، این اللہ، این اللہ۔ معلوٗم کران، یہِ کٔمِس خۄش بختس چھُ یہِ غلام۔ یہِ چھُ أمۍ سٕنٛدِس مٲلِکس گژھان، دپان چھُس، فلٲنۍ غلام کرُن آزاد، قۭمتھ کرو۔ قۭمتھ دِنہٕ خٲطرٕ چھُ عبداللہ ابن عمر رضی اللہ عنہما۔ دوٚپنس، میون جب کتہِ ہیٚکہِ بیٛاکھ رٔچھِتھ؟ دوٚپنس، جبس تہِ کر قۭمتھ، جب ہٮ۪نہٕ خٲطرٕ تہِ تیار عبداللہ ابن عمر رضی اللہ عنہ۔ اکھ ہیوٚتنس جب، بیٚیہِ کوٚرُن یہِ غلام آزاد۔ دوٚپنس، أمۍ کلامن کوٚرُکھ ژٕ دُنیٲوی غلام نِش آزاد، وۄمید چھم اُخروی غلٲمی نِش تہِ دی نجات، اُخروی عذاب نِش تہِ دی یُتھ تقویٰ۔ گۄڈٕنِچ نصیحت ابو ذر غفاریس، اتق اللہ حیثما، گوٚو حقوق اللہ نہٕ حوالہٕ۔ دوٚیِم، حقوق النفس۔ واتبع السیئة الحسنة تمحها۔ بشر ہسا چھُکھ، ہے مولوی صٲبا، ہے کوٹھ سِکھ مُسلمانا، بشر ہسا چھُکھ۔ ییٚلہِ گۄناہ گژھِ، واتبع السیئة الحسنة تمحها۔ یُتھ مولوی اوس چھُن ٹریٖٹ کران، ییٚمہِ اعتقاد، أمِس آسہِ نہٕ خٲمی، أمِس آسہِ نہٕ کمزوری، أمِس آسن لچھِ بز کرور بز کمزوری، مگر اسلام دپان، ییٚلہِ نفس کرنایی غلط، یُتھُے غلط کرکھ، نیکی کٔرۍ زِ یہِ گۄناہ پننہِ نامۂ اعمال منٛز مٹاونہٕ خٲطرٕ۔ ییٚلہِ نفس کرنایی غلط، غلط گوٚو، امہِ پتہٕ کٔرۍ زِ نیکی، کٔرۍ زِ نیکی، کٔرۍ زِ۔ ییٚلہِ نیکی کرکھ، ہتھ پٔتمِس گۄناہس مٹایی نامۂ اعمال منٛز ذاتِ پاکہِ حضرت اللہ۔ سُہ حدیث پاک یادٕے یوت۔ ییٚلہِ شخص آو، انی اصبت ذنبا فاقم علی حدا، گۄناہ گوم یا رسول اللہ، کر مےٚ پٮ۪ٹھ حد قٲیِم، پاک کرُم حض یا رسول اللہ۔ فسکت عنہ رسول اللہ صلی اللہ علیہ وسلم، خاموشی کٔر أمِس نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ دۄہرو بیٚیہِ، أمِس اوس غم آخرتس اندر، ییٚتہِ کیٛاہ وَنن تہٕ کیٛاہ نہٕ وَنن۔ مگر اگر آخرتس اندر اللہ بچٲیِن، بے پردٕ گٔے، اللہ بچٲیِن، اللہ بچٲیِن، تیٚلہِ ہٮ۪کو نہٕ بُتھ ہٲیِتھ۔ دوٚپُن، ییٚتیُک چھُ سہل۔ لُکھ وَنن، ہیو، ییٚمۍ ہا کوٚرمُت غلط، سزا دیُتہس۔ تَمہِ دۄہ گژھِ نہٕ رُسوا گژھُن۔ ییٚمیُک غم اوس ابراہیم خلیل الرحمن علی نبینا علیہ الصلوۃ، کیٛاہ اوسُس وَنان؟ ولا تخزنی یوم یبعثون۔ ییٚلہِ قبرو منٛز کَرٮ۪کھ پنٕنۍ بندٕ کھڑا، یُتھ نہٕ تَمہِ دۄہ، اللہ بچٲیِن، اللہ بچٲیِن خٲمی کمزوری نِش، یُتھ نہٕ تَمہِ دۄہ رُسوا کرہم۔ مےٚ حض گوٚو گۄناہ، پاک کرُن حض۔ گوٚو نا دوٚیمہِ لٹہِ، ترٛیٚیمہِ لٹہِ تہِ دۄہراوان۔ أمِس کُن نہٕ زن توجہ دِوان رسول اللہ۔ تِم ٲسۍ شفیق پیغمبر۔ اگر خفی توبہٕ کرِ ہے، دِو سزا بغٲرٕے معاف کرِ ہس ذاتِ پاکہِ حضرت اللہ۔ کرکھ نا حض یتھ جماعتس تہِ معاف، ونن وٲلِس تہِ معاف۔ چٲنۍ دٔری چھم۔ اگر نٔنۍ نیرن گۄناہ، تیٚلہِ چھِنہٕ بُتھ لایق أکِس اکھ دِنس لایق۔ اگر یِتھ پٲٹھۍ ژےٚ یِمن خاصن کوٚرُتھ پردٕ، اسہِ گۄناہ گارن تہِ کر پردٕ۔ کینٛہہ دیُتُس نہٕ توجہ محمد رسول اللہ۔ أتھۍ منٛز گٔے نٮ۪ماز کھڑا۔ کیٛاہ گٔے کھڑا؟ أمۍ گۄناہ گارن تہِ پٔر نٮ۪ماز پتہٕ کنہِ امام کائنات محمد رسول اللہ۔ راوی چھُ کران بیان، أسۍ دورے پتہٕ پتہٕ، اَسہِ وُچھ یہِ دۄہرایہِ بیٚیہِ پنُن یہِ سوال۔ أمِس آسہِ ہا فِکرِ توٚرمُت مےٚ کیٛاہ چھُ اِشارٕ کران محمد رسول اللہ۔ مگر یُتھُے سلام پھِرُکھ، أمۍ دۄہرو بیٚیہِ پنُن سوال، "انی اصبت ذنبا"، گۄناہ حض چھُم گوٚمُت، یا رسول اللہ، دِم حض سزا۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، ژٕ ییٚلہِ گرِ درٛاکھ، ژٕ درٛاکھ نا وضوٗ کٔرِتھ؟ اہن حض۔ اَمہِ پتہٕ پوٚرُتھ نا اَسہِ پتہٕ نٮ۪ماز؟ اہن حض۔ فرمووُس، گژھ بوز بشارت، وضوٗ کرنہٕ سۭتۍ، اَسہِ پتہٕ نٮ۪ماز پرنہٕ سۭتۍ اللہ تعالیٰ ہن کوٚر چٲنِس گۄناہس معاف۔ اللہ تعالیٰ ہن کوٚرُکھ ژٕ اَمہِ گۄناہ نِش پاک۔ ابو ذر، غلط گژھِ، ییٚلہِ غلط گژھِ، سۭتی گژھِ نیکی۔ اَمیُک مطلب گوٚو، اَمیُک نُسخہٕ، یہِ چھُنہ ہیٚچھُن۔ یُتھُے غلط گژھِ، وضوٗ کرُن، زٕ رکٲژ نٮ۪ماز پرنہِ تہٕ منٛگہٕ منٛگہٕ کرٕنۍ، خاص کر تنہٲیی منٛزٕے۔ مےٚ تھی، بہٕ وَدٕ تۄہہِ تھی، تُہۍ ؤدِو مےٚ تھی۔ اَتھ منٛز ہیٚکہِ ریاکٲری ٲسِتھ، مگر ییٚلہِ أسۍ کُنی زٔنۍ اللہ تعالیٰ سٕنٛدِ دربار پننیو یِمو کمزور چشمو اوٚش ترٛاوو، اَسہِ چھُ وننہٕ آمُت، اَتھ أچھ چھُنہٕ پتہٕ جہنمُک نار اللہ تعالیٰ ہاوان۔ کٔژ حق گٔے؟ وۄنۍ گوٚو ترٛیٚیِم۔ ترٛیٚیِم حق فرموس، "وَأَحْسِنِ الْخُلْقَ بِخُلُقِ النَّاسِ"۔ لُکن سۭتۍ یہِ زِ وۄنۍ چھُ یہِ حقوق العباد، تِہُنٛد تہِ تھٲیزِ خیال، تِمن سۭتۍ ٲسۍ یِوان حسنِ اخلاق سان پیش۔ لُکن سۭتۍ ٲسۍ نہٕ زیادتی کران، لُکن سۭتۍ ہٲوزِ حسنِ اخلاق۔ قیامتس منٛز کتھ عملہِ آسہِ ساروی کھۄتہٕ زیادٕ وزن؟ نماز۔ نماز چھِ فرض۔ ماہِ رمضانس روٗدۍ اکھ رٮ۪تھ تہٕ ژور دۄہ یا پانٛژھ دۄہ۔ از گوٚو 26 رجب۔ از کیٛاہ گوٚو؟ 26 رجب۔ امہِ پتہٕ چھُ ماہِ رمضان۔ من صام یوما فی سبیل اللہ، ییٚمۍ اکھ دۄہ روزٕ تھوٚو رب العالمین سٕنٛدِ وتہِ منٛز، باعد اللہ وجہہ عن النار 70 خریفا، اکہِ دۄہ روزٕ کہِ برکت چھُس اللہ تعالیٰ 70 ؤرین ہٕنٛزِ مسافت دوٗر تھاوان روے از نارِ جہنم۔ مگر روزٕ، حج، من حج فلا رفث ولا فسوق ولا جدال رجع کیوم ولدته امه۔ ییٚمۍ حج کوٚر، رفث کوٚرُن نہٕ، فسق کوٚرُن نہٕ، لڑٲے کٔرٕن نہٕ، جھگڑٕ کوٚرُن نہٕ، واپس آو تیُتھُے زن چھُ امے دۄہ ماجہِ زامُت۔ تیُتھ کوٚر گۄناہو نِش پاک۔ اللہ اکبر، اللہ اکبر۔ مگر ییٚلہِ حدیثس پرٛژھو، تتہِ آو وننہٕ، ما اثقل شیء فی المیزان یوم القیامۃ من حسن خلق۔ کٕہٕنۍ تہِ عمل آسہِ نہٕ ترکرِ پوترس منٛز تیٖژاہ وزن دار، یوٗتاہ آسہِ حسنِ اخلاق۔ حسنِ اخلاق، اکھ گوٚو خلق، بیٛاکھ گوٚو خلق۔ گوٚبرۍ تھاوان یاد، خلق گوٚو ظٲہری پیدٲیش، ظٲہری کریشن۔ خلق گوٚو باطنی۔ کیٛاہ چھُ أمِس نِش؟ یہِ کِتھ پٲٹھۍ چھُ لُکن سۭتۍ پیش یِوان؟ ہمسایہِ گٔری کِژھ چھَس؟ وۄتھُن بِہُن کیُتھ چھُس؟ کلام کیُتھ چھُس؟ اَمے خٲطرٕ چھُ درسگاہ، اَمے خٲطرٕ چھُ مسجد۔ یہِ عالی شان مسجد چھکھ بنٲومٕژ۔ یتھ مسجد چھِ واریاہ قرض۔ از والو قرض نکھٕ، والوا؟ نہ زورٕ پہمتھ ٲسِو۔ یِم میٲنۍ پٲٹھۍ خاندار، وُنہِ حض چھُ مےٚ بابہٕ صٲب زیُٹھ۔ خاندار یِم میٲنۍ پٲٹھۍ چھِ، وُنہِ چھُ مےٚ بابہٕ صٲب زیُٹھ۔ تُہنٛدٮ۪ن بابہٕ صٲبن، تُہنٛدٮ۪ن والدینن متعلق تہِ، میانٮ۪ن والدینن متعلق تہِ کٔرۍزیو دعا، رۄب کٔرنکھ برکت واجِنۍ عمر عطا۔ تیٚلے چھُس بہٕ ہٮ۪کان یتھ منہجس کینٛہہ خدمت کٔرِتھ، تہِ نہٕ یہِ حق چھُم، تھوڑا چھُس ہٮ۪کان کٔرِتھ ییٚلہِ والدین چھِم۔ امہِ پتہٕ تہِ چھُس بہٕ ونان، وۄنۍ چھُس بہٕ تہِ عیال وول۔ یِم خاندار چھِ أسۍ، أسۍ تُلو اتھٕ تھوٚد، یِم خاندار چھِ۔ یِم حض خاندار چھِ گرِ، عیال وٲلۍ۔ یہِ تہِ چھِ 100 نفر، 50 نفر۔ یِم امہِ پتہٕ نوکری وٲلۍ چھِ، زینن وٲلۍ چھِ گوٚمٕتۍ، تِم تہِ تُلن اتھٕ تھوٚد۔ مےٚ سان حض، بہٕ تہِ چھُس زینان، انشاءاللہ۔ الحمدللہ۔ أسۍ سٲری کرو از وعدٕ۔ 500 پٮ۪ٹھ کرو شروع۔ 1000، 2000 ییٚمِس یہِ آسہِ۔ گۄڈٕنیُک 1000 گوٚو میون۔ گۄڈٕنیُک 1000 گوٚو۔ کٕہٕنۍ نیرِ نہٕ توٚتام، دُعا کرو تَمہِ پتہٕ۔ 1000 رۄپیہِ دِمو۔ اگر تُہۍ یِمن بوج کٔرِو ہلکہٕ اَمہِ قرضُک۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس بٲیِس درٛاو کٲم نکھٕ والنہٕ خٲطرٕ سۭتۍ، یہِ تہِ چھُ سۭتۍ نیرُن۔ فرمووُکھ، یہِ عمل چھِ مےٚ تیٖژاہ قبوٗل تہٕ پسنٛد، پسنٛد حض پسنٛد، قبوٗل نہٕ پسنٛد۔ زن تہِ کرٕ بہٕ مسجد نبویس اندر أکِس رٮ۪تس اعتکاف۔ اگر تُہۍ پننِس بایَن یہِ کٲم پوٗرٕ کرنہٕ خٲطرٕ از ہیلپنگ ہینڈ کٔرِو پیش، کوٗتاہ دی پروردگار۔ لہذا کرٕ بہٕ گُزٲرِش، یِم تہِ اسہِ ییٚتہِ الحمدللہ سٲنۍ زینہٕ وٕنۍ گوٚبٕرۍ چھِ، زِٹھۍ چھِ، 500 پٮ۪ٹھ 1000 رۄپیہِ کرن سٲری پیش۔ نہ حض، کٕہٕنۍ تہِ روزِ نہٕ از امہِ نِش پتھ۔ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ اللہ تعالیٰ کَرِوٕ پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر جاے۔ رب العالمین کرِ دین و دنیا تۄہہِ آباد۔ رب العالمین کَرِوٕ ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد۔ سارنٕے مُسلمانن کرِ جٲیز حاجات روا، کورِ مالٮ۪ن کرِ پردٕ پوشی، یِم از بیمار چھِ آمٕتۍ تِمن سارنٕے کرِ شفایہِ کاملہ۔ یِمن والدین گُزریمٕتۍ میٲنِس ناظم صٲبس سان، حالٕے گُزرے والدہ محترمہ، پروردگارا تٔمِس سان کر سارنٕے ماجن ہٕنٛز قبر پرنور، لحد کرُکھ پرنور۔ ییٚمہِ گامہٕ کٮ۪ن امواتن کر مغفرت، یِم زانہوکھ تِمن کر مغفرت، یِم نہٕ زانہوکھ تِمن کر مغفرت، سانٮ۪ن والدینن کر مغفرت۔ مگر کٕہٕنۍ تہِ روزِ نہٕ از میانہِ گُزٲرِشہِ نِش دوٗر تہٕ عمل کرنے، سٲری کرن عمل۔ یِمن اللہ تعالیٰ سٕنٛز یٲری تہٕ یاوری چھِ برونٛہہ کنہِ، یِمن اللہ تعالیٰ ہن رٕژر چھُ کوٚرمُت عطا، سٲری کرن۔ ییٚمِس یہِ وۄنۍ طاقت آسہِ، مگر خاندار کٔرِن کم از کم 500 تہٕ 1000۔ یِم گوٚبٕرۍ چھِ، اگر تِم ہتھٕے تہِ کرن، 50 تہِ کرن، ییٚمِس یہِ طاقت آسہِ، سٲری مُسلمان نِن حصہٕ اتھ اندر۔ أسۍ چھِ ییٚمہِ درسگاہ کٮ۪ن اساتذہ کرامن ہٕنٛدۍ سٮ۪ٹھاہ مشکوٗر ممنوٗن، یِمو محنت شاقہ کٔرِتھ یُتھ عظیٖم پروگرام ییٚتھٮ۪نس آرگنائز اوس کوٚرمُت، یُس زن سٮ۪ٹھٕے زیادٕ، اگرچہِ اَسہِ اکوے پروگرام بوٗز، مگر تمہِ تل اوس ننُن کہِ واریاہ زیادٕ محنت تہٕ مشقت چھِ آمٕتۍ کرنہٕ۔ بہٕ چھُس تمام پننٮ۪ن ضلعی زعماہن ہٕنٛدۍ ذٔریعہٕ، یِم تہِ ییٚتھٮ۪نس مےٚ حسیٖن و جمیٖل چہرٕ چھِ، یِمن میانہِ کھۄتہٕ زیادٕ ڈیپتھ چھِ، میانہِ کھۄتہٕ زیادٕ خیر چھُ، یِمن سارنٕے ہٕنٛدِ طرفہٕ چھُس وۄنۍ بٕے نُمایندگی کران۔ ناظمِ ضلع چھِ، بابا صٲب چھِ، یا اسہِ اسحاق صٲب چھِ پنٕنۍ، یا اسہِ باقٕے محترم چھِ ییٚتھٮ۪نس پنٕنۍ، شراز صٲب بذاتہِ ہی، یِمن سارنٕے ہٕنٛدِ طرفہٕ چھُس بہٕ نُمایندگی کران۔ أسۍ چھِ تۄہہِ وژھِ وٲنجہِ مبارک بٲدی پیش کران تُہنٛدِس محنتس، تُہنٛدِس اخلاصس، اور اُمید تھاوو پرٛٮ۪تھ کانٛہہ کوٹسُک مُسلمان تھایہِ أزۍ ارادٕ کٔرِتھ اتھ درسگاہس آسہٕ بہٕ منتھلی 500، 200، 300، 100 رۄپیہِ دِوان۔ دٔپِو انشاءاللہ، انشاءاللہ سٲری مُسلمان کرن یہِ درسگاہ۔